مے کوٗری، ژٕ کیٛازِ چھَکھ غم بَران؟ مہ ہے ٹٮ۪نشَن، چون نِکاح آسہِ ٹھیٖک اِنشاءاللہ۔ ژےٚ پَیی چھے، پرٛٮ۪گنٮ۪نسی وقتَے چھِ تھوڑا پین کَران۔ وۄنۍ کَری برداش۔ ژےٚ اَمہِ برونٛٹھ چھُ دۄن اولادَن جنم دیُتمُت۔ ژےٚ پَیی چھے، یہِ چھِ پین کَران۔ کَرِ وۄنۍ لٔج ژےٚ بَلاے برداش۔ اے میانہِ خۄدایا، فِکرِ چھُم نہٕ تران کَرٕ کیٛاہ۔ پریشان چھُس۔ گۄڈٕ چھُ غریٖب سٕنٛدسٕے گَرَس پٮ۪وان تاوَن۔ گۄڈٕ ٲسۍ اولاد زٕ، وۄنۍ یہِ ترٛیٚیِم تہِ۔ چلو، اَتھ منٛز تہِ شُکُر اللہ تعالیٰ ہَسٕے کُن۔ مگر بہٕ چھُس دَپان، دِمہٕ کیٛاہ بہٕ یِمَن؟ کیٛاہ ہٮ۪کہٕ بہٕ یِمَن دِتھ؟ بَس چھِم یِم کھٔٹۍ پونٛسہٕ چَندَس، بیٚیہِ چھُم نہٕ کینٛہہ تہِ یِمَن دِنہٕ لایق۔ پریشان چھُس بہٕ۔ پنٕنۍ کِنۍ چھُس محنت مزدوٗرۍ کران۔ دپان چھُس، گرٕ ما پکٮ۪م، نیرِ ما گُزار۔ مگر مُشکِلی سان اوس اسہِ ژۄن بٲژن ہُنٛد گُزارٕ نیران۔ وۄنۍ سوٗز اللہ تعالیٰ ہن یہِ بیٛاکھ اولاد۔ فِکرِ چھُم نہٕ تران زِ کرو کیٛاہ۔ توتہِ ہُم زٕ اولاد پران چھِ وٕنکٮ۪س، کامہِ دۄہا تہِ چھِ کران، پکان چھُ گرٕ۔ مگر آز چھُ ماحول واریاہ برونٛٹھ پوٚکمُت۔ آز چھُنہٕ اَندان ترٛیٚیو ترٛیٚیو نفرو سۭتۍ تہِ کامہِ ہُنٛد کِہیٖنۍ۔ یوٚتام نہٕ اَکھ گورمٮ۪نٛٹ مُلٲزِم آسہِ، یوٚتام نہٕ اَکھ سٹیبٕل جاب آسہِ، توٚتامَتھ چھُنہٕ کِہیٖنۍ تہِ اَندان۔ یا تہِ چھُ اِنسانَس پٮ۪وان کینٛہہ غلط کٲم کَرٕنۍ، تیٚلے چھُ کَماوان رۄپیہِ 10 اَصلہِ، تیٚلے چھُ برٛونٛہہ کُن پَکان تہٕ سٲری چھِس عزت کَران۔ نَتہٕ چھُس ہر ہمیشہِ پٮ۪وان بیٚیہِ سٕے ماتحت روزُن، کَلہٕ بۄن کُن ژھٕنِتھ چھُس پٮ۪وان پَکُن۔ دَپمو حض عزیٖز صٲب، مُبارک چھُو۔ اولاد زاوٕ تیُتھ، یُتھ نہٕ آز تامَتھ آسِوٕ یَتھ گامَس منٛز وٕچھمُت کانٛہہ۔ شکل چھَس تِژھ، صوٗرت چھَس لوٗبوٕنۍ تہٕ شوٗبوٕنۍ۔ وۄنۍ حض کٔرۍزیوس اَصٕل پَہمَتھ ناو، خوٗبصوٗرت ناو تھٲیزیوس، یُتھ نہٕ یَتھ گامَس منٛز کٲنٛسہِ تہِ آسہِ تیُتھ ناو۔ بوٗزوا؟ اہن حض، دوٚپمو غریٖبَس کیُتھ مُبارک۔ غریٖبَس حض اَکھ اَکھ اولاد پٮ۪وان نَکھٕ۔ یہِ حض کھسان تٔمِس نَکھَس، سُہ نہ حض ہٮ۪کان أکِس پوٗرٕ وٲتِتھ۔ وۄنۍ کۭتیٛاہَن واتہِ؟ یہِ حض چھُ بَس یاد تھوٚمُت زِ خۄش قسمت چھُس۔ مگر اَصلَس منٛز یِم سِتَم چھِم پٮ۪وان پَتہٕ تُلٕنۍ، تِم نہ حض چھِم نہٕ پانَس بغٲر کٲنٛسہِ تہِ آسان پَتہٕ پَے۔ لُکھ حض چھِ وَنان زِ مُبارک چھُے، ہُہ چھُے تہٕ یہِ چھُے۔ مگر یُتھُے چھُم پٮ۪وان پانٛژَن پانٛژَن بٲژَن خٲطرٕ پانَے کامہِ نیرُن، مٔزدوٗرۍ چھِم پٮ۪وان کَرٕنۍ، تَمہِ پَتہٕ تہِ چھُم نہٕ گَرٕ پَکان برابر کِہیٖنۍ تہِ۔ پَتہٕ چھُم فِکرِ تَران زِ اَصلی کَتھ چھِ وَنان دُنیاہَس منٛز گَرٕ کَرُن۔ اَوَے حض چھِ آز سٲری پونٛسنٕے پَتہٕ لٔگۍ۔ پونٛسنٕے حض چھِ سٲری عزت کَران۔ مگر مےٚ نہ حض آو نہٕ یوٚت تامَتھ فِکرِ کِہیٖنۍ تہِ۔ کیٛاہ وَنَے ژےٚ بہٕ؟ یُتھ مُبارک چھُ مےٚ وٕنکیٚنَس۔ دوٚپمو حض عزیٖز صٲب، کیٛاہ حض گوٚوُ تۄہہِ؟ یہِ حض چھُ خوشی ہُنٛد وقت۔ وٕچھِو حض، یَتھ موقعس پٮ۪ٹھ پَزِوٕ نہٕ تۄہہِ یُتھ کلام کَرُن بِلکُل تہِ کِہیٖنۍ۔ اہن حض، اللہ تعالیٰ چھِ دِوان۔ لُکھ حض آسان ترسان پنٛنہِ پنٛنہِ حالہٕ، اولاد دادِ آسان ترسان، مگر یَس دِوان، سُہ کَران ناشُکُر۔ دوٚپمو حض، یِہُنٛد نصیٖب حض لیکھِ اللہ تعالیٰ پانَے۔ یِمَن یہِ نصیٖبَس رِزِق آسہِ، سُہ لیکھٮ۪کھ پانَے۔ تُہۍ کیٛازِ چھِو غم بَران؟ تۄہہِ حض چھو وٕنکٮ۪س سختی، مگر پگاہ یُتھُے یِم خۄدایَس حوالہٕ بٔڑۍ گژھن، یِمٕے حض پالنو تۄہہِ۔ دۄشوٕنی بٲژَن بَننو ڈوٚکھ۔ تُہۍ چھِوا غم بَران؟ کیٛازِ چھِو یوٗتاہ غم بَران؟ ژھٕنِو نار یِمَن سارنٕے کَتھَن تہٕ یِمَن سارنٕے پونٛسَن۔ یِم نہ حض چھِنہٕ روزَن وٲلۍ۔ دوٚپمو حض، بَنٲیِو حض خوشی، نیٖرِو حض، أنِو مِٹھٲے، بٲگرٲیِو سٲرسٕے محلہٕ والٮ۪ن، بٲگرٲیِو پنٛنِس گَرَس منٛز تہٕ مَنٲیِو خوشی۔ اہن حض، رٮ۪واج چھُ، رٮ۪واج چھُ خوشی مناونُک۔ مناوو حض، مٔشراوو سارے یِم پٔزٕ کَتھٕ چھِ، تِم حض کَرٕ بہٕ وۄنۍ دفن پنٛنِس یَتھ سیٖنَس منٛز۔ مےٚ حض چھَم پَے زِ بہٕ چاہے کینٛہہ تہِ کَرٕ، کِہیٖنۍ ہیٚکہِ نہٕ گٔژھِتھ۔ ییٚتہِ حض چھِ تٕہٕنٛزٕے کَتھ برونٛٹھ کُن پَکان، یُس زَن أمیٖر چھُ، یُس زَن رۄپیہِ 10 چَندَس چھُ۔ باقٕے حض چھِ سارنٕے یِوان نِچہِ نظرِ وٕچھنہٕ۔ چلو حض، شُکریہ چھُ تُہُنٛد، تۄہہِ کٔروٕ ییٖژاہ مدد۔ بہٕ حض چھُس تُہُنٛد شُکُر گُزار۔ اللہ تعالیٰ تھٲینو صحت و سلامت۔ چلو ٹھیٖک چھُ تیٚلہِ، پَتہٕ دیٖزیو شامنَس سون کُن نظر، ٹھیٖک چھا؟ بیٚیہِ وٕچھِو أمِس خبرا وبرا، دوا پھوٚلا ووا پھوٚلا، تَتہِ حض دیٖوُس آرام سان نظر أمِس میٛانہِ خانٛدارِ۔ چلو شُکریہ، نیٖرِو حض تیٚلہِ خۄدایَس حوالہٕ۔ عامر، دوٚپمَے وَلا، آیِس کرٛیٖم وول آو، سٲری گٔے آیِس کرٛیٖم اَننہِ پَکہٕ۔ ژےٚ چھَتھ اوترٕ کھیٚمٕژ اَکہِ ساتَن آیِس کرٛیٖم۔ بہٕ چھُس دَپان، ییٚلہِ تہِ أسۍ کُن چھِنہ گژھان، دوس چھِ سکوٗلَس منٛز دَپان، أسۍ کَرو کینٛہہ پارٹی، أسۍ کھٮ۪مو کینٛہہ۔ ژٕ چھُکھ ہر ہمیشہِ روزان ژھۄپہٕ کٔرِتھ۔ ژٕ چھُکھ نہٕ زٕہٕنۍ تہِ کَران کَتھ۔ دوٚپمَے ہا، پَکان ہا ٲسۍ زِ، یِوان ہا ٲسۍ زِ اَسہِ سۭتۍ کھیٚنہِ، ژٕ کیٛازِ نہ چھُکھ نہٕ یِوان؟ ژےٚ نہ چھِی نہٕ بیٚیہِ آسان زَن پونٛسہٕ تہِ کِہیٖنۍ۔ ہے نا پاگلا، کیٛاہ گوٚے ژےٚ؟ مےٚ چھِم پونٛسہٕ، مگر بہٕ نہ سا نہٕ، مےٚ چھِ اَمہِ سۭتۍ پرٛابلِم گژھان، آیِس کرٛیٖم وایِس کرٛیٖم، یِم جنٛک فُڈ کھٮ۪نہٕ سۭتۍ۔ بہٕ نہ سا نہٕ کھٮ۪وان یہِ کِہیٖنۍ تہِ۔ ژےٚ کیٛاہ گوٚے؟ ژےٚ چھی باسان مےٚ چھِنہٕ شاید پونٛسَے؟ وٕچھ، مےٚ چھِ چَندَس پونٛسہٕ، بہٕ نہ سا نہٕ مگر یہِ جنٛک فُڈ کھٮ۪وان بِلکُل تہِ کِہیٖنۍ۔ یہِ چھِ بٔلۍ فضوٗلٕے یوت، اَمہِ سۭتۍ چھِ صحت تہِ گژھان خراب۔ دوٚپمَے، نیر، نیر، کھیوٚو ژٕ، کینٛہہ نہ چھُنہٕ۔ نیر ژٕ رۄبَس حوالہٕ، مہ ہےٚ ٹٮ۪نشَن ژٕ۔ مےٚ چھُ بَتہٕ سۭتۍ، بہٕ ہا کھٮ۪مہٕ سُے۔ ٹھیٖک ہا چھُ، جلدی ییٖزیو واپَس تہٕ پَتہٕ ہا چھُ سکوٗل گژھُن واپَس، ٹھیٖک چھا؟ نیٖرِو تُہۍ یور۔ میانہِ خۄدایا، بہٕ چھُس یِمن دوستن وَنان زِ مےٚ چھُنہٕ ہُہ پسنٛد کِہیٖنۍ، مےٚ چھُنہٕ یہِ پسنٛد کِہیٖنۍ، اَمہِ سۭتۍ چھُ یہِ گژھان تہٕ اَمہِ سۭتۍ چھُ یہِ ہُہ گژھان۔ مگر اصلس منٛز چھُس نہٕ ہٮ۪کان یِمن بہٕ راز ؤنِتھ کِہیٖنۍ زِ میون مول ہا چھُ غریٖب، بہٕ چھُس اَکہِ غریٖب خاندانُک۔ تَمہِ پتہٕ تہِ کوٚر تٔمۍ گُزارٕ تہٕ سوٗزِن أسۍ بٲے بارٕنۍ پرنہِ سکوٗل، پرنٲیِن۔ وردی چھِ اَنان، پونٛسہٕ چھِ دِوان، مگر کَرٕ کیٛاہ بہٕ؟ باقیَن چیٖزَن خٲطرٕ نہ چھِنہٕ پونٛسَے آسان، کَرو کیٛاہ؟ مگر یِمَن کَتہِ تَرِ یہِ فِکرِ؟ یِم چھِنہ بِذٲتی، چھِنہ یِمَن خۄدایَس حوالہٕ، باب صٲبَن اَصٕل نوکری ووکری۔ چلو، یِمَن کِتھ کٲٹھۍ تارٕ بہٕ یہِ فِکرِ؟ تَمہِ پَتہٕ تہِ چھُس بہٕ کوٗشِش کَران، یِمَن بٕتھِ کَنہِ چھُس بہٕ اَسان، دَپان چھِسَکھ، ہے نا، مےٚ نہ چھِنہٕ یہِ پَسنٛد۔ گوٚبُر، سٲری بوزن مےٚ کُن دھیانہٕ سانتھ۔ سٲنۍ سکوٗلن کیٛاہ با چھُ طے کوٚرمُت زِ أسۍ سا نِموکھ بچہِ پِکنِک۔ تَمہِ موٗجوٗب ہیٚزیو تُہۍ گرِکٮ۪ن اجازت زِ أسۍ گژھو پِکنِک۔ بیٚیہِ أنۍزیو رۄپیَس 200 سۭتۍ سٲری بچہِ، کیٛازِکہِ یہِ چھُو تۄہہِ پِکنِکس خٲطرٕ پونٛسہٕ نِنۍ ضروٗری۔ اَسہِ چھِ گٲڑۍ وٲڑۍ کرٕنۍ، تُہُنٛد خیال ویال، بیٚیہِ ما دِمو اَسہِ تُہۍ تَتہِ ٹرٛیٖٹ ویٖٹ کینٛہہ، بوٗزوا؟ اَمہِ موٗجوٗبَن چھُو تۄہہِ رۄپیَس 200 اَنٕنۍ سارنٕے بَچَن۔ یہِ تھٲیزیو ضروٗری یاد۔ گَرٕ گٔژھۍزیو، گَرِکٮ۪ن ہیٚزیو لیکھِتھ زِ أسۍ سا چھُ گژھُن پِکنِک تہٕ بیٚیہِ أنۍزیو رۄپیَس 200۔ ٹھیٖک چھا گوٚبُر؟ مٔمی، مےٚ ٲسِم رۄپیَس 200 ضوٚرَتھ۔ سَرے اوس آز وَنان زِ اَسہِ چھُ کوٚرمُت طے أسۍ گژھو پِکنِک۔ سکوٗلَس تہِ چھِ سٲری بَچہِ درٛامٕتۍ أکہِ پِکنِک۔ دوٚپمَے، اَکھ دِیِو مےٚ لیٖکھِتھ، بیٚیہِ دیٖتو مےٚ رۄپیَس 200۔ بہٕ تہِ گژھٕ ہا پِکنِک۔ بہٕ نہ چھُس نہٕ زانٛہہ تہِ گوٚمُت سکوٗلَس سۭتۍ پِکنِک۔ وۄنۍ چھِ مےٚ کٔژتانۍ ؤری سکوٗلَس منٛز۔ بہٕ تہِ گژھٕ ہا اَکہِ لَٹہِ پِکنِک۔ بہٕ تہِ وٕچھِ ہا کیُتھ مَزٕ چھُ لَگان دوستَن سۭتۍ، ییٚلہِ سکوٗلَس سۭتۍ پِکنِک چھِ گژھان۔ وۄنۍ کھے مےٚ دِتو وۄنۍ رۄپیَس 200۔ دوٚپمَے گوٚبرا، رۄپیَس 200 نہ چھی نہٕ کِہیٖنۍ نہٕ۔ ژےٚ پَیی چھے، تیٖتۍ پونٛسہٕ کَتہِ اَنو أسۍ؟ اَسے مُشکِلی سان چون 150 رۄپیہِ فیٖس چھِ بَران۔ دوٚپمَے، تیٖتۍ پونٛسہٕ نہ چھی نہٕ کِہیٖنۍ۔ یورٕ چھِ پٮ۪وان کِتابہٕ اَننہِ، وردی چھِ پٮ۪وان اَنٕنۍ، باقٕے ہُم زٕ بارٕنۍ تہِ چھِ، تِم تہِ چھِ پٮ۪وان پالٕنۍ۔ ژےٚ پَیی چھےٚ بابہٕ صٲب کوٗتاہ کَرِ؟ وَن تَم، کۭژاہ موٚزوٗرۍ محنت کَرِ سُہ؟ أسۍ ٲسۍ دَپان، تُہی گٔژھِو بٔڑۍ جل جل، تُہی کٔرِو کاربار کینٛہہ شروٗع، اَسہِ تہِ پٲلِو۔ تیٖتۍ پونٛسہٕ نہ چھِنہٕ آز کِہیٖنۍ۔ وَلہٕ أسۍ بَلاے بیٚیہِ ساتہٕ گژھکھ، کینٛہہ نہ چھُنہٕ، مہ گژھ یوٗس کِہیٖنۍ نہٕ۔ وَلَے موجی، کینٛہہ نہ چھُنہٕ، یِژٕے کَتھ چھے۔ ٹھیٖک ہَے چھُ، مہ ہےٚ ٹٮ۪نشَن۔ وَلَے بیٚیہِ ساتہٕ تہِ گژھو، ییٚمہِ ساتہٕ زَن گٔے نہٕ۔ وۄنۍ تہِ کیٛاہ گژھِ؟ بہٕ کران چھُس یَپٲری محلَس منٛزٕے چَکَر وَکَر اورٕ یورٕ۔ کینٛہہ نہ چھُنہٕ موجی، ٹھیٖک ہَے چھُ۔ دوٚپمو، یا تہِ چھُو نہٕ تۄہہِ میٛٲنۍ کَتھ تَران فِکرِ کِہیٖنۍ تہِ، تہٕ یا تہِ چھُنہٕ مے تَگان وَنُن کِہیٖنۍ۔ دوٚپمو، اَنہٕ کَتہِ بہٕ یِم پونٛسہٕ؟ بہٕ حظ چھُس پانہٕ ایٖماندٲری سان محنت موٚزوٗرۍ کَران، پَکناوان چھُس یہِ گَرٕ، مگر تَمہِ پَتہٕ تہِ چھُنہٕ کِہیٖنۍ سَپدان۔ بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ ؤنۍ تو وۄنۍ۔ کَتہِ ووٚنُم تہِ؟ تُہی چھِو نہٕ میٛٲنۍ کَتھ سَمجھان کِہیٖنۍ نہٕ۔ بہٕ چھَس دَپان، ٲخٕر کَرو تیٚلہِ کیٛاہ أسۍ؟ ترٛےٚ اولاد چھِ اَسہِ، اَسہِ چھِنہ تیٚلہِ یِم پالٕنۍ کِہیٖنۍ۔ یِم بِچٲرۍ چھِ دۄہَے پَنُن حال چھِ دۄہَے چھُپاوان۔ بٲوِتھ چھِنہٕ ہٮ۪کان کٲنٛسے، وَنان کٔمِس تیٚلہِ بِچٲرۍ؟ پانہٕ چھِ أسۍ ییٚکیٛاہ مُصیٖبتَس منٛز، پانہٕ چھِنہٕ ہٮ۪کان أسۍ کینٛہہ کٔرِتھ۔ کَرو کیٛاہ؟ ؤنۍ تو وۄنۍ، بہٕ چھَس دَپان، اَسہِ چھا دۄہَے أتھۍ سۭتی تیٚلہِ روزُن؟ اَمہِ کھۄتہٕ بہتر اوس تیٚلہِ موت۔ اَسہِ اوس تیٚلہِ سُلہِ کٔرِتھ زہر کھیوٚن سارنٕے بٲژَن تہٕ ہٹاوُن پانَے۔ واے میٛانہِ خۄدایا، زانٛہہ وٕچھان نا بہٕ سٲنِس گَرَس منٛز سکوٗن۔ ییٚتہِ چھِ دۄہَے آسان لَڑٲے پونٛسَن پٮ۪ٹھ۔ کَرو کیٛاہ؟ مجبوٗری چھِ۔ پونٛسہٕ چھِ واقعی أکِس اِنسانَس خٲطرٕ اہم چیٖز۔ لُکھ چھِ وَنان زِ پونٛسو سۭتۍ چھُنہٕ کِہیٖنۍ تہِ گژھان، مگر ییٚلہِ نہٕ پونٛسہٕ چھُ آسان، تیٚلہِ چھِ زِندگی باسان موتہٕ کھۄتہٕ بہتر۔ تیٚلہِ چھِ زِندگی باسان موتہٕ کھۄتہٕ بدتر۔ کیٛاہ وَنہٕ بہٕ؟ میٛانہِ خۄدایا، وۄنۍ کر پَنُن کینٛہہ چارٕ۔ وۄنۍ چھِ آمٕتۍ أسۍ تنٛگ۔ گَرِکۍ چھِ وَنان، موج چھےٚ وَنان، اَمہِ کھۄتہٕ چھُ تیٚلہِ زہر کھیوٚن بہتر اَسہِ سارنٕے بٲژَن تہٕ مَرُن چھُ۔ میٛانہِ خۄدایا، وۄنۍ دِ مے کینٛہہ ہٮ۪مت، بٕے ہٮ۪کہٕ ہا نا کٔرِتھ یَتھ گَرَس خٲطرٕ کینٛہہ۔ میا گوٚبرا، مےٚ وٕچھ یَنہٕ پٮ۪ٹھ أسۍ تَمہِ خانٛدرٕ پٮ۪ٹھ واپس آے، ژٕ ہا چھُکھ کیٛاہ تام سونٛچان۔ چون دٮ۪ماغ ہا چھُ کیٛاہ تام بدلٮ۪نٕے خیالن منٛز۔ ژٕ ہا چھُکھ کیٛاہ تام اوٗرۍ نتہٕ یوٗرۍ۔ خٲرٕے چھا؟ دوٚپمو حظ بَب صٲب، مےٚ حظ وٕچھ الگٕے اَکھ سیٖنا تَتھ خانٛدرَس پٮ۪ٹھ۔ مےٚ حظ وٕچھ ییٚمہِ ساتہٕ أسۍ گٔے، تَمہِ ساتہٕ نہ حظ ووٚتھ نہٕ کٕہٕنۍ تہِ تھوٚد۔ سٲری حظ ٲسۍ آرام سان کُرسِیَن پٮ۪ٹھ، آرام سان فرشَس پٮ۪ٹھ بِہِتھ۔ مگر یُتھُے اَکھ نفر آو تور، سُہ حظ ییٚمِس سُہ ٹوٗپۍ ٲس لٲگِتھ، صدٕرۍ ودٕرۍ ٲس لٲگِتھ، زبردست آیہِ۔ یُتھُے سُہ آو تور تہٕ سٲری حظ ؤتھۍ تھوٚد، ساروی حظ لٲج تٔمِس سلام کَرٕنۍ۔ یِہُنٛد خانٛدر اوس، تِم تہِ حظ گٔے گۄڈٕ تِمَن نِش سلام ولام کَرٕنۍ اَصٕل پٲٹھۍ۔ یہِ کیٛاہ دٔلیٖل؟ ہے، دوٚپمَے گوٚبرا، دوٚپمَے، یہِ چھِ سیوٚدُے کَتھ۔ یہِ چھِ پونٛسہٕ والٮ۪ن صِفت آسان یِتھی۔ تِم حظ چھِ أمیٖر۔ اَمی موٗجوٗب حظ چھِ تِمَن سٲری عزت کَران۔ مگر بَب صٲب، اِنسان آسنہٕ سۭتۍ تہِ چھُنہ عزت مِلان کِہیٖنۍ۔ بَس چھےٚ پونٛسنٕے یوت سۭتۍ مِلان عزت؟ لُکھ چھِ وَنان، بچپن چھُ معصوٗم آسان، مگر أکِس غریٖب سُنٛد بچہِ سُنٛد بچپن چھُنہٕ ہمیشہِ روزان معصوٗم بالکل تہِ کِہیٖنۍ۔ أکِس غریٖب سُنٛد بچہِ چھُ جلدی گژھان بوٚڑ۔ یوٗتاہ یوٗتاہ بہٕ بوٚڑ چھُس گژھان، تیوٗت چھِ مےٚ زندگی ہٕنٛز حقیٖقت معلوٗم سپدان۔ کیٛاہ وَنہٕ بہٕ؟ مےٚ چھُ باسان زَن یَتھ دُنیاہَس منٛز چھِ زٕے چیٖز یِمَن زَن وزن چھُ، نَتہٕ چھُ سُہ پونٛسہٕ، نَتہٕ چھِ خاموشی۔ یِمٕے زٕ چھِ تِم چیٖز یِم برٛونٛہہ چھِ پَکان۔